अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू। आज छु सोन मौजू नियो क्लासिज्म। नियो क्लासिज्म च यह अख लिटरेरी एज यानी अख लिटरेरी अदबी दौर युस 1701 पे 1798 ईस्वीस ताम मानने छु यिवान। यह अख वेस्टर्न कल्चरल मूवमेंट यानी वेस्टच अख सकाफती या तहजीबी मूवमेंट छे या तहरीक छे यथ मज कदीम रोमन तो कदीम ग्रीक यानी यूनान कदीम रोम तो कदीम यूनान केन क्लासिकल अदबी मॉडल्स यम चे तमो निश इंस्पिरेशन हासिल करित तो तिहंज तकलीद करित आव डेकोरेटिव आर्ट्स, विजुअल आर्ट्स, लिटरेचर, म्यूजिक तो आर्किटेक्चर हिवी शोबन मज तकलीद करने। यानी कदीम रोमी तो कदीम यूनानी अदबन हंज या फन पारन हंज तकलीद आय करने यमन मुख्तलिफ मतलब फनन अंदर यानी डेकोरेटिव आर्ट्स, विजुअल आर्ट्स या अदब स्तन, मौसीकी स्तन या आर्किटेक्चर स्तन यमन मज आय क्लासिकल एंटिक्विटी हंज तकलीद करने। नियो क्लासिकल एजस ऑगस्टन एज ति वनान अथुई छ एज ऑफ पॉप या एज ऑफ रीजन ति वनान। एज ऑफ जॉनसन तिस वनान, इरा ऑफ एनलाइटनमेंट तिस वनान। योतमत ताल्लुक छु नियो क्लासिज्म लफ्जुक इश वुचान ज नियो लफ्जुक माने गो न्यू यानी नो तो क्लासिकल छु अत कुन इशार करान ज अत मज क्लासिकल प्रिंसिपल्स आमित फॉलो करना आर्ट्स तो लिटरेचरस अंदर। यानी नियो क्लासिकल एजिक यम राइटर्स तिम सोई यानी सो क्लासिकल एंटिक्विटीज तिमन इमिटेट करान यानी सुई स्टाइल अपनो तमो युस रोमन तो ग्रीक्सस मज ओस कदीम जमानस मज यानी युस क्लासिकल अदब ओस तथी तुम इमिटेट करान। अवै आफ यथ मतलब यथ अदबी दौरस आव तवै वन नियो क्लासिकल एज यानी नो क्लासिकल दौर। ऑगस्टन एज किश अथ वनान तिकेज यथ दौरस अंदर यानी 1701 ईस्वी पे 1798 ईस्वी दौरान रोमस मज ओस एम वक्त किंग ऑगस्टस हुकूमत करान तिकेज अथ मज आय रोमी तकलीद ति करन यानी रोमी तकलीद आय करन राइटर्स यम तम पनी अख प्रेजनथ बनावन रोमन मॉडलन हंज मतलब इमिटेटिंग करित तो अवै आव तमन वन जन ऑगस्टन राइटर्स या ऑगस्टन एज आव अवै वन। एज ऑफ जॉनसन केज आव वन तिकेज अथी जमानस मज सैमुअल जॉनसन अख मायानाज शख्सियत या मायानाज राइटर ब्रोह कुन यवान युस पन्ने लिखार मतलब पन्न केम पोयमन हिंद वजह सत या युस तम लिश द डिक्शनरी ऑफ इंग्लिश लैंग्वेज युस की अख मुनफरिद काम तम वक्त तो सह बने प्रेजनथ अत दौरस खतर तो अवै अथ अम नाव सती वन यानी एज ऑफ जॉनसन। इरा ऑफ एनलाइटनमेंट केज आव वन इरा ऑफ एनलाइटनमेंट आव ये मूजूब वन ज अम वक्त यम राइटर्स तम तमाम रोशन ख्याल यानी तम तिहंज युस राइटिंग्स या तिहुंद युस मतलब वर्क सो न आंकवनी कहें बल्कि ओस लॉजिक तो रीजन पे मबनी आसान। अवै आव अथ वन ज इरा ऑफ
एज यُस ٲس या नियो क्लासिज़म यُس چھُ اَتھ مطلب کِتھ پٲٹھۍ وَنو زِ یہِ اَدَبار ہسا چھُ نِیو کلاسِکل پیرڈٕچ پیداوار. اَتھ چھِ کینٛہہ خٲصیت تہِ مطلب أسۍ کِتھ کٔنۍ پرٛزناوو اَتھ. اَتھ زمانس منٛز اوس یِم تہِ اَدبپارٕ تخلیٖق گٔے یا فنہٕ پارٕ تخلیٖق گٔے کیونکہِ ادبسٕے منٛز یوت آیہِ نہٕ نِیو کلاسِزم کِہینۍ تہِ نہٕ یہِ آیہِ اَدر فنن منٛز یعنی بیٚین فنن منٛز یِتھ پٲٹھۍ زن مےٚ ووٚن گۄڈے ڈیکوریٹِو آرٹس منٛز آو آرکِٹیکچر منٛز آو یا وِجول آرٹس بیترِ. تہٕ یِمن تمام فنپارن منٛز اوس اثر کمیُک کلاسِکل روٗلُک چوٗنٛکہِ یہِ ٲسٕے تقلیٖد اکھ نٔو یہِ چھے یہِ مطلب تقلیٖدی کلاسِکل چھے یہِ اتھ منٛز چھِ کلاسِکل روٗلزٕے فالو گٔمٕتۍ. دوٚیِم اہم خاصیت چھِ اتھ منٛز زِ اتھ منٛز یہِ شٲعری آیہِ کرنہٕ سۄ ٲس رِیلٹی پٮ۪ٹھ بیسڈ یعنی حقیٖقتس پٮ۪ٹھ ٲس بیسڈ نہ زِ اِمیجِنیشن یا فیٖلِنگ یعنی جذباتن یا اِمیجِنیشنُک تیوٗت کانٛہہ خاص عمل اوس نہٕ دخل امہِ دورچہِ پویٹری منٛز دِنہٕ. بیٛاکھ اکھ اہم یُس خٲصیت چھِ امِچ یا فیٖچر چھُ امیُک سُہ چھُ ریشنلزم. مطلب اتھ دورس منٛز آیہِ ریشنل مطلب پویٹری وارسس یا ریشنل بیسڈ یِم ؤرک آیہِ لیکھنہٕ یا تخلیٖق کرنہٕ. ریشنلزم میٖنٕز اقلِیت پسنٛدی عقلہِ ٲس ژٔر اہمیت یِتھ پٲٹھۍ زن أسۍ وٕچھو کہِ قدیٖم یوٗنانس منٛز تہِ رومس منٛز یعنی یِم کلاسِکل ادب چھِ تِمن منٛز تہِ ٲس اقلِیت پسنٛدی بلکہِ یِم فیٖلِنگزن یعنی جذباتس ٲس نہٕ تیٖژ ژٔر اہمیت کینٛہہ تہِ نہٕ. یِتھٕے کٔنۍ چھُ یتھ دورس منٛز تہِ تہٕ پرٮ۪تھ کُنہِ رایٹنگ اوس اکھ لاجِک اکھ ریٖزن یعنی یُس تہِ تِم کتھ سونٛچہِ ہن یا لیکھِ ہن تتھ پٔتۍ کِنۍ اوس کانٛہہ نہ کانٛہہ ریٖزن یا لاجِک ضروٗر آسان اکھ عقلی دلایل اوس تتھ پٔتۍ کِنٮ۪ن ضروٗر آسان. ییٚتہِ نِیو کلاسِکلس واریاہ فیٖچٲرٕس تہِ چھِ یعنی روشن پاس چھِ تتہِ چھُ اکھ أمۍ سُنٛد فیلیر تہِ زِ یہِ دور ہیوٚک نہٕ ادبس منٛز کانٛہہ ٹریجڈی مطلب ٹریجڈِک رایڈنگ أنِتھ کانٛہہ ٹریجڈِک رایٹنگ آیہِ نہٕ یا ٹریجڈِک کانٛہہ مطلب کانٛہہ تخلیٖق گٔے نہٕ تِژھ یتھ منٛز ٹریجڈی آسہِ ہا آمٕژ ہاونہٕ. المیہ یعنی المیا نِگٲری چھنہٕ کُنہِ کینٛہہ خاص نظرِ گژھان اسہِ اتھ دورس منٛز. امہِ دورٕچ کینٛہہ خاص ؤرکٕس یا خاص تخلیٖقات کیاہ کیاہ چھِ. اتھ دورس منٛز آیہِ پیٖریوڈِکلز لیکھنہٕ ایسیز آیہِ لیکھنہٕ کامِکس سیٹایر یا سیٹایرِک آیہِ اتھ منٛز لیکھنہٕ. سیٹایرز مطلب سُہ ادب یتھ منٛز طنز آسہِ چاہے سُہ پویٹری ہِنٛدۍ انداز منٛز ٲسِنۍ یا پروزچہِ انداز منٛز ٲسۍتن یعنی طنزیہ ادب تہِ آو اتھ منٛز تخلیٖق کرنہٕ کامِک مزاحیہ ادب تہِ آو تخلیٖق کرنہٕ ایسیز تہِ آیہِ کرنہٕ تہٕ پیٖریوڈِکلز تہِ. پیٖریوڈِکلز گٔے تِم ایسے یا سُہ لِکھٲے یا سُہ مطلب یُس رایٹنگز یِم اَکہِ معینہ مُدتہٕ بادٕے پرن والٮ۪ن تامتھ واتان چھِ یعنی کُنہِ خاص ٹایم پیٖریڈ بعد چھِ تِم واتان پرنہٕ والٮ۪ن تامتھ. مِثال رنٛگۍ وٕچھو أسۍ یِتھ پٲٹھۍ زن کینٛہہ آز میگزیٖنز چھِ یا کینٛہہ نِوٕز پیپٲرٕس چھِ یِم زن ویٖکلی پبلِش چھِ گژھان یعنی یِمن أسۍ ہفتہٕ وار ونو یا منتھلی چھِ پبلِش گژھان یِمن أسۍ ماہانہٕ ونو. یِتھٕے کٔنۍ ٲسۍ تمہِ وقتہٕ یِم پیٖریوڈِکلز یِم رایٹنگز تہِ تمہِ وقتٕکۍ رایٹر ٲسۍ لیکھان یِم ٲسۍ پیٖریوڈِکلز یعنی کُنہِ خاص مُدتہٕ بعد ٲسۍ یِم واتان ریگیوٗلر ٹایم پیٖریڈ بعد ٲسۍ یِم واتان پرنہٕ والٮ۪ن تامتھ. ایسیز قصہٕ تہٕ حقایت یا کامِکس یُس مزاحیہ مطلب مزاحیہ اندازس منٛز یی ہا برونٛہہ کُن اننہِ ادب
یِمن تمام رایٹِنٛگز یا یِمن تمام ؤرکٕس ہُنٛد مطلب اوس آسان تمہِ وقتُک جرنل ہیوٗمن نیچر برونٛہہ کُن اَنُن یعنی سماجِچ سمٲجی زندگی تہٕ تمہِ زندگی سۭتۍ وابستہٕ تمام پہلوَن ہٕنٛز عکٲسی ٲسۍ یِم کران. یِمو پیریوڈِکلز کامکس یا سیٹایرو کٔر بھرپوٗر نُمٲیندگی سماجِچ تہٕ کٔرکھ سماجِچ حقیٖقی ترجُمٲنی. اکھ کوٚر یِمو کہِ ہیوٗمن نیچر ہووُکھ پنٕنٮ۪ن مطلب اداپارن منٛز تہٕ سوسایٹی ہٕنٛز رِیل پکچر تہِ أنکھ برونٛہہ کُن تمِچ تہِ کٔرٕکھ بھرپوٗر عکٲسی. یعنی تمہِ وقتُک سماج یُس اوس سُہ اوٚن یِمو پنٕنٮ۪ن اداپارن منٛز تمِچ نُمٲیندگی کٔرکھ تمیُک تمِچ اِمیج کٔرکھ کریٹ پنٕنٮ۪ن اداپارن منٛز. تہٕ تمہِ وقتُک مطلب سماج کیُتھ اوس. انگلینڈٕچ اگر أسۍ کتھ کرو چوٗنٛکہِ یہِ تحریٖک چھےٚ مطلب یہِ ادبی دور چھُ یہِ ویسٹٲرنُک تو انگلش لٹریچر کہِ حوالہٕ سۭتۍ چھِ أسۍ خاص کتھ کران انگلینڈٕچ. انگلینڈس منٛز اوس تمہِ وقتہٕ امن ماحول اوس. بیٚیہِ طرفہٕ اوس کافی شاپن پٮ۪ٹھ لُکھ سمان تہٕ پانہٕ ؤنۍ ٲسۍ پالٹکس تہٕ بیٚیہِ لٹریچر یعنی سیاست تہٕ بیٚیہِ ادبس مُتعلق ٲسۍ تِم پانہٕ ؤنۍ بحث مُباحثہٕ اَمنٕے کافی شاپن پٮ۪ٹھ کران. یعنی تمہِ وقتہٕ کِس سماجس منٛز ٲسۍ کافی شاپ واریاہ مشہوٗر اکھ مشہوٗر پبلک پلیس ماننہٕ یِوان. اتھ ٲس اکھ یہِ وجہ تہِ زِ کافی شاپ کیازِ ٲسۍ مشہوٗر ماننہٕ یِوان تمہِ وقتہٕ کِس سماجس منٛز تِکیازِ پیوٗرِٹن ایج یا پیوٗرِٹن سٕنٛدِس زمانس منٛز یا پیوٗرِٹن ایج یا پیوٗرِٹن دورس منٛز یُس زن 1720 پٮ۪ٹھ 1760 تام ماننہٕ چھُ یِوان پیوٗرِٹن ایج. اتھ منٛز آیہِ انگلینڈس انٛدر تھیٹر بنٛد کرناونہٕ یعنی تِمن پٮ۪ٹھ لٔج پابنٛدی. حالانکہِ تِم تھیٹر آیہِ پتہٕ دُبارٕ کھولنہٕ تہِ ریسٹوریشن پیریڈس انٛدر. ریسٹوریشن پیریڈ یا ونو اتھ أسۍ ڈرایڈن ایج یُس 1660 یعنی 1660 پٮ۪ٹھ تہٕ 1700 تام یہِ ڈرایڈن سُنٛد پیریڈ چھُ. اتھ چھِ ونان ریسٹوریشن پیریڈ تہِ تِکیازِ اتھ منٛز آیہِ مونارچی آیہِ انگلینڈس انٛدر دُبارٕ ریسٹور کرنہٕ تہٕ أتھی زمانس منٛز چھِ دُبارٕ یِوان تھیٹر تہِ کھولنہٕ. تو أسۍ ہٮ۪کو ؤنِتھ زِ تھیٹرُک انفلنس اوس اتھ زمانس منٛز واریاہ کم چوٗنٛکہِ تمیُک وجہ ٲس یِہے کہِ تتھ آیہِ گۄڈٕ پابنٛدی لاگناونہٕ تہٕ پتہٕ آیہِ تِم دُبارٕ کھولنہٕ تہِ اس لیے چھُ تھوڑا تٔمۍ سُنٛد مطلب أسۍ ونو کہِ اثر کم اوسمُت تہٕ اوے ٲسۍ لُکھ مطلب بیٚیہِ کُنہِ جایہِ سمنہٕ کہِ بجاے ٲسۍ تِم کافی شاپس پٮ۪ٹھٕے یعنی یہِ اوس اکھ تِہُنٛد پلیٹ فارم ییٚتہِ تِم پانہٕ ؤنۍ ڈسکس ہٮ۪کہٕ ہن کٔرِتھ آن پالٹِکل اِشوٗز یا آن لِٹریچر تہٕ یہِ ٲس اکھ خاص جاے ماننہٕ یِوان. اگر أسۍ وٕچھو امہِ دورٕکۍ مشہوٗر پیریوڈِکلز کٕم ٲسۍ یعنی کینٛہہ نُمایندٕ پیریوڈِکلز کینٛژن اہمن ہُنٛد ناو ونہٕ بہٕ تۄہہِ. اکھ اوس دِ سپیکٹیٹر بیاکھ مطلب کینٛژن مشہوٗرن ہٕنٛدۍ ناو امہِ علاوٕ تہِ ٲسۍ واریاہ کینٛژن مشہوٗرن ہُنٛد ناو ونہٕ بہٕ تۄہہِ. دِ سپیکٹیٹر دِ گاڈین دِ فری ہولڈر دِ اولڈ وِگ. أتھۍ دورس منٛز آیہِ أکۍ بیٚیہِ قٕسمٕچ رایٹِنگ تہِ بارسس یتھ أسۍ موک اِپِک چھِ ونان. یہِ موک اِپِک اوس کیٛاہ؟ موک اِپِک یُس چھُ اتھ چھُ بیٚیہِ ونان موک ہیرویِک تہِ یا ہیرویی کامِک تہِ. اتھ منٛز چھُ ہیرو کینٛہہ مطلب سِلی تھنگز یا ونو أسۍ مطلب کینٛہہ مسخر ٹایپُک پٔرفارم کران یا تٔمِس اتھِ چھِ پٔرفارم کرناونہٕ یِوان تہٕ یہِ چھِ أکۍ قٕسمٕچ سیٹایرِک پویٹری. سیٹایرِک مطلب چھُ یہِ زِ اتھ منٛز اوس آیرنی ہُنٛد استعمال یِوان کرنہٕ یعنی آیرنی سۭتۍ اوس اتھ منٛز اکھ سیٹایرِک ماحول پٲدٕ یِوان کرنہٕ.
تہٕ یُس ہیٖرو آسہِ ہے تٔمۍ سُنٛد کیریکٹر یا تٔمۍ سُنٛد یُس بِہیویر چھُ سُہ اوس ایٚگزیگریٹ یِوان کرنہٕ مطلب بڑٕ چڑھ کر اوس یِوان ہاونہٕ حقیٖقتہٕ نِش اوس یِوان ڈالنہٕ یعنی مُبالغہٕ آرٲیی ٲس یِوان تتھ منٛز پٲدٕ کرنہٕ اوے چھِ ونان کہِ سمتھنگ سِلی اوس اتھ منٛز شو یِوان کرنہٕ تہٕ مقصد اوسُس آسان مطلب گۄڈے ووٚن اَسہِ یہِ کہِ یہِ چھِ أکِس منٛز مطلب یہِ چھِ سیٹایرِک پویٹری یا سیٹایرِک رایٹِنٛگز ٲس یہِ تہٕ امیُک مقصدٕے اوس زن یُس آرِجنل سبجیکٹ اوس یعنی آرِجنل موضوع یُس اوس یِوان تتھ اوس یِوان ٹیٖز کرنہٕ موک اوس یِوان کرنہٕ اوے چھِ اتھ ونان موک ایپِک موک ایپِک یُس چھُ یہِ گژھِ نہٕ رلاونہٕ یُن ایپِک سۭتۍ کینٛہہ تہِ نہٕ تِکیازِ ایپِک یُس چھُ سُہ چھُ آسان اکھ لانگ نیریٹِو پویم یتھ منٛز أسۍ ہیٖرو سُنٛد مطلب تمام کیریکٹٲرٕس وٕچھان چھِ تٔمۍ سُنٛد حوصلہٕ وٕچھان چھِ تٔمۍ سُنٛد سٹرگل چھِ وٕچھان تٔمۍ سُنٛد سفر کرُن چھِ وٕچھان تٔمۍ سٕنٛز بیٹلز چھِ وٕچھان یعنی تٔمۍ سٕنٛز تمام قٕسمٕچ بڑٲیی چھِ وٕچھان ییٚلہِ زن موک ایپِک منٛز ہیٖرو چھُ یِوان ایٚگزیگریٹ کرنہٕ یعنی سُہ چھُ بڑٕ چڑھ کر یِوان ہاونہٕ یُس نہٕ سُہ چھُ ایٚگزیگریٹ یِوان کرنہٕ پننِس آرِجنل کیریکٹر نِش تہٕ یتھ منٛز چھِ فیٖلِنٛگ آسان تھوڑا ایپِک ہِش مطلب ایپِک ہِش تھوڑا چھِ فیٖلِنٛگ چھِ آسان یتھ منٛز اِٹ فیٖل لایک ایپِک بٹ یُس کنٹینٹ چھُ آسان یِتھ پٲٹھۍ زن ایپِکُک کنٹینٹ چھُ آسان سورُے چھُ ہیٖروس اِرد گِرد مطلب نژان یا ونو أسۍ سورُے چھُ ہیٖروس اِرد گِرد آسان تٔمۍ سُنٛد سٹرگل چھُ یِوان ہاونہٕ تٔمۍ سٕنٛز بیٹلز چھِ یِوان ہاونہٕ تیُتھ کینٛہہ کنٹینٹ چھُنہٕ آسان یتھ موک ایپِک منٛز کہیٖنۍ تہِ نہٕ اکھ مشہوٗر یا ساروی کھۄتہٕ بہتر مِثال یُس چھِ موک ایپِک سٕنٛز سُہ چھِ الیگزینڈر پوپ سٕنٛز نظم دِ ریپ آف دِ لاک دِ ریپ آف دِ لاک یُس چھِ یہِ چھِ اکھ مطلب حقیٖقتس بیسڈ انسیڈنٹٕچ مطلب اتھ منٛز اکھ دٔلیٖل یتھ منٛز اکھ برٹش نوبل مین لارڈ پیٖٹر یُس چھُ سُہ چھُ زُلف نِوان أکِس واریاہ مٲرۍ منٛز اکھ لیڈی چھِ آسان ایرابیلا تٔمۍ سٕنٛز زُلف چھِ نِوان ژٔٹِتھ تہٕ تٔمۍ سٕنٛدِ یتھ دلیری پٮ۪ٹھ چھِ تتہِ پتہٕ مطلب أمۍ سٕنٛز یتھ دلیری کہِ أمۍ سٕنٛز ایرابیلا ہٕنٛز زُلف ژٔٹِتھ تٔمِس ٲسۍ واریاہ خۄش ٲس کران أمۍ سٕنٛز سُہ زُلف وُڈوٕنۍ تہٕ اتھ پٮ۪ٹھ چھِ پتہٕ مطلب دۄن فیملین منٛز واریاہ بٔڑ لڑٲے وۄتھان تو یہِ چھُ اتھ منٛز الیگزینڈر پاپنٕے اکھ مطلب پننِس أکِس فرینڈ سٕنٛز رِکویسٹ پٮ۪ٹھ یہِ دٔلیٖل ہسا اتھ منٛز بٲومٕژ یعنی سماجٕچی دٔلیٖل چھنہٕ بٲومٕژ مگر یہِ چھُ آسان تھوڑا ایٚگزیگریٹ کٔرِتھ تھوڑا سیٹایرِک وے منٛز تھوڑا ٹیٖز کٔرِتھ چھُ یِوان یا موک کٔرِتھ چھُ یِوان یہِ ہاونہٕ نیو کلاسِزم دورس منٛزٕے آیہِ ناول تہِ لیکھنہٕ یعنی ناول بحیثیتِ صنف بحیثیتِ ادبی صنف چھِ باضابطہٕ پٲٹھۍ أتھی دورس منٛز یِوان لیکھنہٕ تہٕ یِمن ناولن منٛز تہِ ٲس عام لُکن ہٕنٛز یا عام سمٲجی زندگی ہٕنٛز بھرپوٗر عکٲسی نظرِ گژھان یا ونو کہِ یِم سماجس منٛز روزن وول عام انسان سٕنٛز نُمٲیدگی تہِ ٲس اتھ منٛز سپدان تہٕ امہِ وقتہٕ چھُ لور کلاس یا مڈل کلاس لوٗکن گۄڈنِکۍ پھِرِ مطلب پنُن پان ادبس منٛز نظرِ گوٚمُت نظرِ گژھان یعنی ادبس منٛز چھُ یِمن پنُن پان نظرِ گژھان پنٕنۍ نُمٲیندگی چھِ یِمن نظرِ گژھان پانس مُتعلق سیمپیتھی چھِ یِمن یعنی پانس مُتعلق ہمدردی چھِ یِمن ادبس منٛز نظرِ گژھان لور کلاس تہٕ مڈل کلاس لوٗکن کینٛہہ مشہوٗر ناول نِگار چھِ امہِ وقتٕکۍ ڈینیل ڈیفو جوناتھن سوِفٹ ہینری فیلڈنگ ڈینیل ڈافو سٕنٛدِ کینٛہہ مشہوٗر ناول چھِ رابنسن کروٗسو مول فلینڈر اے جٔرنی آف دِ بلیک اِیر امہِ علاوٕ چھِ تٔمۍ بیٚیہِ تہِ کینٛہہ ناول تحریٖر کٔرمٕتۍ جوناتھن سوِفٹ سٕنٛدۍ چھِ کینٛہہ مشہوٗر اَ ٹیل آف ٹب تہٕ گُلیورز ٹریول ہینری فیلڈنگ سُنٛد اکھ مشہوٗر ناول چھُ مطلب امہِ علاوٕ چھِ أمۍ سٕنٛدۍ بیٚیہِ تہِ کینٛہہ ناول اکھ مشہوٗر ونہٕ بہٕ تۄہہِ دَ ہسٹری زٕ چھِ یِم ییٚتٮ۪تھ نِش دَ ہسٹری آف ٹام جونز بیٚیہِ ایمیلیا
नावलन हूँ जोतम कत करो तो नावल अत दौरस मज नावल ती आय मुख्तलिफ मौजून पे तो मुख्तलिफ किस्मन हिंद नावल आय तहरीर करना अत नियो क्लासिकल एजस मज। गोडनिच किस्म वन बह तुह अत वन पिकेयर्स नावल। पिकेयर्स नावल या पिकेयर्स नैरेटिव नावल यह सह किस्मच नावल यथ मज रियलिस्टिक रियलिस्टिक बेस्ड नावल इन अ सटायरिक मैनरस मज यथ मज रियल हावन यानी हकीकत हावन बट इन अ सटायरिक वे। मिसाल पे वन बह तुह थॉमस निशे सुन नावल द अनफॉर्चुनेट ट्रैवलर या डैनियल डेफो सुंदे वन बह तुह रॉबिन्सन क्रूसो तो मॉल फ्लैंडर यम ति पिकेयर्स नावल हज बेहतरीन मिसाल। या हेनरी फील्डिंग सुन द हिस्ट्री ऑफ टॉम जोन्स। ब्याख किस्मुक नावल यथ गॉथिक नावल वनान अथ मज थोड़ा मतलब रोमांस हावन रोमांटिक टाइप नावल तो गो अथी दौरस मज तहरीर। रुडयार्ड किपलिंग सुन किम नावल हेको बतौर मिसाल पेश करित गॉथिक नावलुक। ब्याख किस्मुक प्रोलिटेरियन नावल यह हेको अंदाज ति करित अमि नाव सथी यह हसा समाज किस लोअर तबकस बापत या तमिच नुमाइंदगी यह प्रोलिटेरियन टाइप नावल करान। अच मार्क्सिस्ट वर्जन ऑफ सोशल नावल ते वनान यानी मार्क्सिस्ट वर्जन इत कन मार्क्सिज्म मज मतलब यम वर्किंग पीपल या यम मजदूर दोह मजदूर मेहनत कश तबकु तिहंज रिप्रेजेंटेशन तिहंज नुमाइंदगी या तिमन मुतलिक आवाज इथे कन यथ प्रोलिटेरियन नावलस मज ते मेहनत कशन हंज मेहनत तिहंज हार्डशिप सही रिप्रेजेंटेशन यथ मज ते हावन आमज। अत मज बे हावन ओमुत पॉलिटिकल रेडिकलाइजेशन ते यानी हकूमतुक अख मतलब दोहरापन कि सह लोअर तबकस पे ज्यादा मतलब हर कह रूल पाबंदी लोअर तबकस बापत आसान तो हेरिम तबको वारियाहो रूलो निश मुबर्रा आसान यानी तमन कह रूल फॉलो करनी नहीं पेवान यह अत मज प्रोलिटेरियन नावलस मज हावन ओमुत। अख बेहतरीन एग्जाम्पल हेक अमिच वाल्टर ग्रीनवुड सुन नावल लव ऑन द डोल युस 1933 ईस्वी देन लव ऑन द डोल नावल अमिच एग्जैक्ट डेट छना वनकन में याद पेवान लगित कह तो ना अत खतर माजरत। तो यह अमिच बेहतरीन मिसाल वाल्टर ग्रीनवुड सुन लव ऑन द डोल। अच्छा अत दौरस मज आय हिस्टोरिकल नावल ते लेखन यमन मंजन हिस्ट्री बेस्ड नावल यम हिस्ट्री आमज यमन मज रिप्रेजेंट करना। टॉलस्टॉय सुन वार एंड पीस नावल हेको मिसाल रंग पेश करित हिस्टोरिकल नावलस अंदर। रियलिस्टिक नावल ती आय लेखन युहुंद फोकस आसान समाजिक कस्टम्स समाजिक कन्वर्जेशन या सोचनिक मयार यमन वे ऑफ थिंकिंग वनो या यम अपर क्लास यम मतलब पीपल या अपर क्लास लुक तिहिंद वैल्यूज क्या तिहिंद तौर तरीक क्या तिहिंद मतलब तिहिंद मैनर्स क्या रस्मो रवाज क्या तम वक्त तो अथ बिना पे अथ वन नावल ऑफ मैनर्स ते रियलिस्टिक नावल अम अलावा आय बे कह किस्मिक नावल लेखन। नियो क्लासिज्म मुतलिक ब्याक अहम कथ क्रिटिसिज्म अथी जमानस सत वारसस यवान
हालांकि क्रिटिसिज्म छ अस कदीम यूनान या रोमस मज ते वुचान, मगर तम बाद वारिया मतलब वक्त बाद छु अस यथ नविस जमानस मज यानी 14वीं सदी योर कुन अस नियो क्लासिज्म यानी 17वीं सदी नियो क्लासिज्म या नियो क्लासिकल एजस मज छु अस क्रिटिसिज्म एक नव फेर शुरू सपदान नजरि गसान। ब्याक कत छ जि योदवै क्लासिकल दौर पन्ने वक्त समाज रियल पिक्चर प्रेजेंट ओस करान, मतलब हकीकत पसंदी ओस हावान, मगर अम वक्त खवातीन ओस न सु मकाम हासिल कह त न युस जन तम वक्त केन तथ समाजस मज रोजन वालन मर्दन हासिल ओस। यानी जनान महनिस ओस तम वक्त ते समाजस मज एक भेदभावुक या वनो थोड़ा सा कमतर आसनुक या सु मर्तब ना आसनुक एहसास जरूर मौजूद। तो खवातीन सत ओस यवन मतलब तमन ओस यवन सेक्चुअल हेरासमेंट त करन, एबडक्शन ते ओस सपदान तिहुंद, या वनो जबरदस्ती खानदर यानी फोर्स्ड मैरिज ते ओस सपदान। यम कह तिस मतलब चीज ये एक पास तम वक्त राइटर्स मतलब समाजस नो शेप दिनच कोशिश करान, तथी वक्तस मज यम कह खास मसल त रूदमित खवातीनन सत। तो नियो क्लासिकल एजिक खास राइटर्स छ अलेक्जेंडर पोप, जोनाथन स्विफ्ट, रिचर्ड स्लेड, जोसेफ एडिसन, सैमुअल जॉनसन, थॉमस ग्रे, ओलिवर गोल्डस्मिथ, विलियम कॉपर, विलियम ब्लैक, थॉमस पर्से, रॉबर्ट बर्न्स। तो अम अलाव छ बेय ति कह पोइट्स यम क्लासिकल या नियो क्लासिकल एजस मज पनुन किरदार अदा छ करान। नियो क्लासिकल पीरियड यह 1798 ईस्वीस मज मतलब अंद वातान या वनो पनी अहमियत अहमियत 1798 ईस्वीस तामी मतलब खास रोजान। तो अत बाद अमिस पेवन अख कॉम्पिटिशन करुन विद रोमांटिक लिरिकल बैलेड युस जन वर्ड्सवर्थ शाये छु करान। तो अत बाद अम सुन इन्फ्लुएंस वारिया हदस तान कम गसान, तो वार वार नियो क्लासिकल एज मतलब बिल्कुल मशरावन यवान, तिकेज अमिच जाय छ रटन पत रोमांटिसिज्म या वनो अस रोमानियत, तिकेज यह अख मतलब नव तहरीर युस मुख्तलिफ नियो क्लासिकल पीरियड निश। तो लुको कर ये पत मतलब पत गई लुकन मज या अदबस मज चले पत नव तहरीक यथ रोमांटिक या रोमांटिसिज्म वनान छ। तो इंशाअल्लाह रहमान ये रोमांटिसिज्म कितकेन छु शुरू गसान, अत क्या क्या वजूहात मतलब वर्ड्सवर्थ क्या ख्यालात शायरी मुतालिक, तुम करो 20 वीडियोस मज या 20 लेक्चरस मज इंशाअल्लाह कह तमिच। आज युतुय।